السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ آز کرو أسۍ تۄہہِ سۭتۍ شِیر سپیشل ریسِپی چِکنٕچ، بون لیس چِکن ریسِپی کرو أسۍ تۄہہِ سۭتۍ شِیر۔ واریاہ آسان چھِ یہِ ریسِپی بناوٕنۍ، بیٚیہِ چھِ واریاہ ٹیسٹی بنان یہِ۔ تُہۍ ہیٚکِو آرام سان یہِ ریسِپی سحری یا افطاری خٲطرٕ پنٕنۍ کُنہِ سپیشل گیسٹن خٲطرٕ تہِ ہیٚکِو تُہۍ یہِ ریسِپی ٹراے کٔرِتھ۔ ریسِپی سٹارٹ کرنہٕ برونٛہہ کٔرۍزیو سون ویڈیو لایک، بیٚیہِ کٔرۍزیو سٲنۍ چینل سبسکرایب تہِ ضروٗر۔ سبسکرایب کرُن چھُ بالکل فری، بیٚیہِ کٔرۍزیو لایک تہِ۔ پرٛٮ۪تھ کانٛہہ کٔرۍزیو اکھ اکھ لایک، کیازِ کہِ پرٛٮ۪تھ کانٛہہ ریسِپی بناونس چھِ لگان واریاہ زیادٕ محنت، تہٕ تُہُنٛد اکھ اکھ لایک چھِ اَسہِ دِوان ہِمت، تاکہِ أسۍ اَنو باقی یِم ریسِپی چھِ، أسۍ کرو تِم تۄہہِ سۭتۍ شِیر۔ تہٕ ییٚمہِ ریسِپی خٲطرٕ چھِ اَسہِ گۄڈٕنیتھٕے نیُن بون لیس چِکن، یُس أڈجو ورٲے چھُ اَسہِ یہِ چِکن نیومُت، تَتھ چھِ اَسہِ ہاف لۄکٕٹۍ لۄکٕٹۍ پیٖس کرٕنۍ۔ تَمہِ پَتہٕ چھِ اَسہِ اَتھ منٛز ترٛاوُن جِنجر گارلِک پیسٹ، بیٚیہِ چھِ اَسہِ اَتھ منٛز ترٛاوُن نوٗن۔ نوٗن چھِ اَسہِ 1 چمچہٕ فُل ترٛاوُن، بیٚیہِ چھِ أسۍ ترٛاوُن اَتھ منٛز کالی مرچ 1 چمچہٕ، یُس یہِ مرٕژ چھِ آسان، سُہ چھِ اَسہِ دَگٕنۍ، تَمیُک 1 چمچہٕ چھِ اَسہِ اَتھ منٛز ترٛاوُن۔ تہٕ تَمہِ پَتہٕ چھِ اَسہِ اَتھ منٛز ترٛاوُن لیٚمب، ہاف لیٚمبُک جوٗس چھِ اَسہِ اَتھ منٛز ترٛاوُن، بیول کٔڑزیو لیکِن تَتھ نٮ۪بر۔ تہٕ اَصٕل پٲٹھۍ کَرُن تھوڑا سا مِکس یہِ۔ نوٗن چھِ اَسہِ اَصٕل ایڈجسٹ کَرُن، فُل چمچہٕ اکھ، کیازِکہِ اَتھ یِم چِکن پیٖس چھِ، یِمَن گژھِ منٛز اَژُن نوٗن اَصٕل پٲٹھۍ۔ تہٕ تَمہِ پَتہٕ چھِ اَسہِ اَتھ منٛز نیومُت دۄد، زامُت دۄد۔ یہِ چھِ اَسہِ کھنٛجو نیومُت۔ یُس یہِ دۄد، اَکھ دۄد چھُ آسان آبٕے زامُت دۄد، سُہ گژھِ نہٕ نیُن کِہیٖنۍ تہِ نہٕ۔ ییٚلہِ اَسہِ میرینیشن خٲطرٕ چِکن آسہِ تھاوُن، سُہ آبٕے دۄد گژھِ نہٕ بِلکُل تہِ نیُن کِہیٖنۍ۔ زامُت دۄد گژھِ نیُن سُہ، یُس کھنٛجو آسہِ۔ تہٕ تَمہِ پَتہٕ کَرُن اَصٕل پٲٹھۍ یہِ مِکس اَتھ سۭتۍ۔ تہٕ تَمہِ پَتہٕ تھاوو أسۍ یہِ ریسٹَس 10، 20، 25 مِنٹَن۔ تُہۍ ہیٚکِو زیادَس ٹایمَس تہِ تھٲیِتھ۔ ڈَکَن دِتھ تھاوون أسۍ یہِ ریسٹَس۔ توٚتام نِمو أسۍ یورٕ أکِس بانَس منٛز تیٖل۔ تیٖل ہیٚکِو تُہۍ پنٛنہِ حِساب ایڈجسٹ کٔرِتھ، کہِ زیادٕ یا کَم۔ تہٕ توٚتام تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز گَنٛڈٕ اَکھ اَصٕل پٲٹھۍ ژٔٹِتھ، نہٕ زیادٕ ویوٚٹھ، نہٕ زیادٕ زٲویُل۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز کاجوٗ 10-15 تہٕ بیٚیہِ ترٛاووس نیٖل مَرژٕوانٛگَن زٕ۔ تہٕ اَصٕل پٲٹھۍ کَرُن تھوڑا سا مِکس۔ تہٕ یہِ چھُ اَسہِ لیکِن، یُس یہِ اَمیُک یہِ چھُ پیسٹ، سُہ گژھِ وایِٹ بَنُن۔ تَوَے چھِ اَسہِ اَمِکۍ یِم گَنٛڈٕ چھِ، تِم گژھن وایِٹٕے روزٕنۍ۔ یہِ چھِنہٕ اَسہِ ڈیٖپ فرٛاے کَرٕنۍ بِلکُل تہِ نہٕ کِہیٖنۍ اَمِکۍ گَنٛڈٕ۔ تہٕ تَمہِ پَتہٕ چھِ اَسہِ یہِ ٹھنٛڈٕ کَرُن، یِم یہِ گَنٛڈٕ چھِ، یہِ چھِ اَسہِ تُرُن کَرُن۔ تَمہِ پَتہٕ چھِ اَسہِ اَتھ یہِ پیسٹ، تَمہِ پَتہٕ چھِ اَسہِ اَتھ پیسٹ بَناوُن۔ لیکِن پیسٹ یُس چھُ اَمیُک، یہِ گژھِ بَنُن وایِٹ۔ تہٕ تَمہِ پَتہٕ نیوٗ اَسہِ أتھۍ بانَس منٛز تیٖل۔ تیٖل ہیٚکِو تُہۍ پنٛنہِ حِساب ایڈجسٹ کٔرِتھ۔ تہٕ اَتھ منٛز ترٛاوو أسۍ زیٖر چمچہٕ اَکھ، بیٚیہِ ترٛاووس بٔڑ ٲلہٕ اَکھ، بیٚیہِ سَبٕز ٲلہٕ زٕ، بیٚیہِ دالچیٖن کلم اَکھ، تہٕ بیٚیہِ یُس یہِ چِکن اَسہِ میرینیشن خٲطرٕ تھوٚمُت اوس، یہِ ترٛاوو أسۍ أتھۍ منٛز، کَرُن اَصٕل پٲٹھۍ مِکس۔ تہٕ تَمہِ پَتہٕ یُس اَتھ بانَس یہِ آسہِ مصالہٕ کینٛہہ لٲرِتھ، سُہ تہِ ترٛاوُن أتھۍ منٛز اَصٕل پٲٹھۍ، کَرُن اَصٕل پٲٹھۍ مِکس یہِ۔ واریاہ آسان چھِ یہِ ریسِپی بَناوٕنۍ۔ تُہۍ کٔرۍزیو پنٛنٮ۪ن گَرِکٮ۪ن سۭتۍ ضروٗر ٹراے یہِ ریسِپی یَتھ ماہِ مُبارکِس رٮ۪تَس منٛز۔ بیٚیہِ ٲسۍزیو پنٕنٮ۪ن دُعاہَن منٛز ضروٗر یاد تھاوان۔ بیٚیہِ کٔرۍزیو سٲنۍ چینل سبسکرایب تہِ ضروٗر۔ 1K follower, 1K subscriber کٔرۍزیو ضروٗر کَمپٕلیٖٹ۔ تہٕ تَمہِ پَتہٕ ییٚلہِ اَتھ 5 مِنٹَن اَصٕل پٲٹھۍ ہاے فٕلیم پٮ۪ٹھ روزو اَتھ پھیُر دِوان، تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یُس یہِ پیسٹ بَنوو اَسہِ گَنٛڈَن ہُنٛد، یہِ ترٛاوو أسۍ أتھۍ منٛز، روزوس اَصٕل پٲٹھۍ پھیُر دِوان چَمچہٕ سۭتۍ۔ تہٕ ییٚلہِ اَمِچ یہِ گرٛیوی تھوڑا سا مَٹہِ، تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز ہاف یہِ چَمچہٕ ترٛاوو أسۍ اَتھ منٛز لیٚدٕر۔ لیٚدٕر چھِنہٕ اَسہِ فُل چَمچہٕ ترٛاوُن بِلکُل تہِ نہٕ کِہیٖنۍ۔ بیٚیہِ ترٛاوو أسۍ اَتھ منٛز چِکَن مصالہٕ 1 چَمچہٕ، بیٚیہِ ترٛاووس أسۍ گرم مصالہٕ 1 چَمچہٕ، بیٚیہِ ترٛاوو أسۍ نوٗن تھوڑا سا بیٚیہِ، کیٛازِکہِ اَسہِ چھُ نوٗن گۄڈٕنیتھٕے ترٛاوُن، تَوَے چھُ نوٗنُک خیال تھاوُن۔ تہٕ بیٚیہِ ترٛوو اَسہِ اَتھ منٛز کٲشُر مَرژٕوانٛگُن اوٚڑ چَمچہٕ ترٛوو اَسہِ، کَمٕے پیوٗنٛتاہ اَکھ چھِ اَتھ کٲشِر مَرژٕوانٛگُن ترٛاوٕنۍ، زیادٕ چھِنہٕ اَتھ ترٛاوُن بِلکُل تہِ نہٕ کِہیٖنۍ۔ اور یِم یہِ ریڈ یِم مَرژٕوانٛگَن آسان چھِ، یِمو سۭتۍ یَتھ سِنِس ریڈ کَلَر گژھان چھِ، تِم مَرژٕوانٛگَن چھِ اَسہِ یہِ کَرٕنۍ ایوایِڈ۔ تِم چھِنہٕ اَسہِ بِلکُل تہِ اَتھ ترٛاوٕنۍ کِہیٖنۍ، کیٛازِکہِ اَمِچ یُس گرٛیوی چھِ، سُہ گژھِ اَسہِ وایِٹ بَنٕنۍ۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز تھوڑا سا آب، کَرُن اَصٕل پٲٹھۍ مِکس تہٕ روزوس پھیُر دِوان، لیکِن فٕلیم چھِ اَسہِ اَتھ کَم کَرٕنۍ۔ ییٚلہِ أسۍ ڈَکَن اَتھ تھوٚد تُلو، تَمہِ پَتہٕ چھِ اَسہِ اَمِچ یُس فٕلیم چھِ، سُہ چھِ اَسہِ ہاے تھاوٕنۍ تہٕ روزُن چھُ اَسہِ کَنٹِنیوٗسلی پھیُر دِوان۔ تہٕ تَمہِ پَتہٕ چھِ أسۍ اَتھ منٛز ترٛاوُن گرم مصالہٕ 1 چَمچہٕ، بیٚیہِ ترٛاوُن چھِ أسۍ اَتھ منٛز نیٖج دانہِ وَل ژٔٹِتھ اَکھ مۄٹھ، تہٕ روزُن چھُ اَسہِ کَنٹِنیوٗسلی پھیُر دِوان۔ واریاہ آسان چھِ یہِ ریسِپی، تُہۍ کٔرۍزیو ضروٗر ٹراے پنٛنٮ۪ن گَرِکٮ۪ن سۭتۍ۔ بیٚیہِ کٔرۍزیو کمٮ۪نٛٹ تہِ، تۄہہِ کَتہِ کَتہِ پٮ۪ٹھ چھِو وٕچھان سٲنۍ یِم ریسِپی، بیٚیہِ کِژھ باسان چھُو تۄہہِ سٲنۍ یِم ریسِپی۔ وۄنۍ ترٛوو اَسہِ اَتھ منٛز گرم آب ترٛوو اَسہِ اَتھ منٛز 1 کَپ۔ گرم آبٕے چھُ اَسہِ اَتٮ۪تھ یوٗز کَرُن، کیٛازِکہِ اَمِچ یُس کُکِنٛگ پرٛوسٮ۪س چھِ، سۄ گژھِ نہٕ رُکٕنۍ کِہیٖنۍ تہِ نہٕ۔ تہٕ تَمہِ پَتہٕ تھوٚو اَسہِ اَتھ منٛز ڈَکَن، اَتھ ڈَکَن دِتھ، ڈَکَن تھوٚد تُلِتھ چھِ اَسہِ اَتھ بیٚیہِ روزُن پھیُر دِوان۔ اَتھ سٹیج پٮ۪ٹھ چھِ اَسہِ چیٚک کَرُن کہِ یُس یہِ چِکَن چھِ، یہِ چھا اَصٕل پٲٹھۍ سافٹ گوٚمُت کِنہٕ نہ۔ تہٕ واریاہ آسان چھِ یہِ ریسِپی، بیٚیہِ چھِ واریاہ واریاہ اَصٕل پٲٹھۍ بَنان یہِ چِکَن کَم ٹایمَس منٛز تہِ۔ تُہۍ کٔرِو ضروٗر ٹراے یہِ ریسِپی۔ عیٖد پٮ۪ٹھ تہِ ہیٚکِو تُہۍ یہِ ریسِپی ٹراے کٔرِتھ، بیٚیہِ کٲنٛسہِ سپیشَل گیسٹَس خٲطرٕ تہِ ہیٚکِو تُہۍ یہِ ریسِپی ٹراے کٔرِتھ۔ اُمید چھِ کران کہِ تۄہہِ آسیو سٲنۍ یِم ریسِپی پَسنٛد یِوان۔ تُہۍ ہیٚکِو کُنہِ تہِ سۭتۍ کھٮ۪تھ یہِ، ژۄچَن سۭتۍ یا بَتَس سۭتۍ، تُہۍ ہیٚکِو یہِ کُنہِ تہِ سۭتۍ یہِ ٹراے کٔرِتھ یہِ ریسِپی۔ بیٚکہِ ساتہٕ یِمو بیٚیہِ تۄہہِ برونٛہہ کَنہِ بیٛاکھ نٔو ریسِپی ہٮ۪تھ۔ توٚتام کٔرۍزیو سٲنۍ چینل برابر گٔژھِتھ، کٔرۍزیو اَتھ 1K subscribers تہٕ بیٚیہِ کٔرۍزیو کمٮ۪نٛٹ تہِ تہٕ بیٚیہِ کٔرۍزیو لایک تہِ۔ اللہ حافظ۔